أسۍ یہِ ژھانٛڈان، یہِ نہ حظ چھَنہٕ دۄد وۄد رَٹٲنی، یہِ چھِ صرف ژھانٛڈان ماجہِ۔ أمِس ٲس وۄنۍ تَنہٕ پٮ۪ٹھ وَنان، یہِ چھےٚ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أمِس بچہِ سٕنٛدِ ماجہِ تھاوو دوستو اکھ دردناک واقعہ پیش دوستو۔ سۄے وائرل ویڈیو کلپ کر دوستو تۄہہِ أسۍ پلے دوستو۔ ویڈیو کلپ پلے کرنہٕ برونٛہہ چھُ اکھ لۄکٕٹ گُزٲرِش یِوان تۄہہِ کرنہٕ دوستو۔ تُہۍ چھِو وٕچھان سٲنۍ ویڈیو دوستو کنٹِنیو بیٚیہِ فُل لگاتار دوستو۔ مگر دوستو، یُتھُے ویڈیو کلپ گژھان ختم دوستو، تۄہہِ چھُ گژھان پتہٕ سبسکرایب کرُن مٔشتٕے دوستو۔ اس لیے دبٲیِو آز گۄڈٕنیتھ سبسکرایب بٹن دوستو، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو أسۍ کرو گۄڈٕ ویڈیو کلپ پلے دوستو، اَمہِ پتہٕ کرو مزید اَتھ منٛز کتھ أسۍ۔ نِوان پُلوامہ پٮ۪ٹھٕ۔ مسلہٕ حظ چھُ یِتھ کٔنٮ۪تھ کہِ اَسہِ حظ چھِ یہِ ہسا یہِ بیٚنہِ، أمِس ترٛبہٕ گامہِ اوس کوٚرمُت، تُہُنٛدُے حظ آو قتل کرنہٕ 11 جُلاے 2022۔ سر، اَسہِ حظ چھِ صُبحٲے چھِ گژھان، مطلب، یِم چھِ صُبحٲے چھِ کران أمِس دوٚیمِس دۄہ بیٚنِس یورٕ فون۔ یہِ چھِ أمِس دَپان، مطلب، ٹھیٖک چھَکھا؟ یہِ چھِ أمِس دَپان، نہ، بہٕ چھَس نہٕ ٹھیٖک۔ اَتہِ چھِ تُلان أہٕنٛز، اَتہِ چھِ أہٕنٛز ہَش تُلان فون۔ دَپان چھِ أہٕنٛز ہَش أمِس، دَپان چھَس، یہِ ہسا یہِ، تِم حظ گٔیی بازر، سۄ چھَنہٕ ییٚتہِ کِہیٖنۍ۔ پَتہٕ چھِ دِوان ہُپٲرۍ کرٛٮ۪کھ، دَپان چھَس، نہ، بہٕ گٔیَس نہٕ بازر کِہیٖنۍ، یِم مارَن مےٚ، میٛٲنۍ کوٗر چھَو حوالہٕ، بہٕ چھَس گَرِ، یِمَے مارَن مےٚ۔ یہِ چھُو تۄہہِ فونَس پٮ۪ٹھ؟ اہن حظ، یہِ چھُ فون، یہِ چھُ فون، اہن حظ، یہِ چھُ فونَس پٮ۪ٹھ کوٚر۔ تَمہِ پَتہٕ حظ کٔر کٲم، یہِ ہسا یہِ، گوٚو فون مطلب بنٛد۔ پَتہٕ حظ کَرے بیٚیہِ کوٗشِش تِمو، مطلب، فون کَرنٕچ، فون گوٚو نہٕ کِہیٖنۍ۔ پَتھ کُن حظ 3 چھِ لگ بگ بَجان، اَسہِ حظ چھُ یِوان راجپور تھانہٕ پٮ۪ٹھ فون تہٕ دَپان چھِ، ییٚتہِ سا چھےٚ لاش، تُہۍ نِیِو حظ لاش ییٚتہِ۔ لاش أنۍ اَسہِ، کوٚر اَسہِ تھوڑا سا، کَریو اَسہِ اورٕ یورٕ، آو تَمہِ ساتہٕ نِوا SHO صٲب، تٔمۍ ووٚن، دوٚپُن، نہ سا، أسۍ کَرناوو پوسٹ مارٹم۔ گوٚو حظ أسۍ، گٔے أسۍ پُلووم، تَتہِ کَرنو یہِ ہسا یہِ پوسٹ مارٹم یِمو۔ اَمہِ ساتہٕ حظ دیُت اَسہِ راجپور پُلیٖس تھانہٕ والیو پوٗرٕ پٲٹھۍ بروسہٕ، دوٚپُکھ، اَسہِ حظ لوگ اَتھ 302۔ سون مُطالبہٕ چھُ، اگرے قٲتلن، مطلب، قٲتِل یَلہٕ چھِ، نَژان چھِ، قٲتِل چھِ نَژان، اَسہِ تہِ گٔژھۍ تن اِنصاف۔ أسۍ چھِ پُلیٖس کٮ۪ن اعلیٰ حُکامن کران گُزٲرِش، چھِ أسۍ یِمن کران، اَسہِ تہِ کٔرِو اِنصاف۔ چلو دوستو، تۄہہِ وٕچھو ویڈیو کلپ، تۄہہِ سورُے کینٛہہ آمُت سمجھ ویڈیو کلپ دوستو۔ چلو دوستو، أمۍ سٕنٛدِ ماجہِ خٲطرٕ کٔرۍزیو دُعا مغفرت دوستو، بیٚیہِ کٔرۍزیو أمِس بچہِ خٲطرٕ، أمِس گوٚژھ صبر دیُن خۄداے عطا۔ أسۍ مِلو باقٕے ویڈیوس منٛز دوستو، تُہۍ کٔرِو اِجازت، السلام علیکم۔